اسلام علیکم ورحمۃ اللہ وبرکاتہ دوستو، فلٹر نیوز لائیو پیجس پہ تھی سارے ویلکم، کیونکہ دوستو اخ شاکنگ اپڈیٹ، اخ شرمناک اپڈیٹ، اخ بے رحم اپڈیٹ ہسا آو برونٹ کن، یس زن ڈسٹرک بڈگام صیب گاؤں چھ تو شو پان زانن دوستو، اک درندن اک مطلب یمس انسان ہیکو ونت، یم زن اخ لڑکی قتل سن کرت تو ٹکر کرنس، یمس لڑکی ناو اس عارفہ جان دوستو، ونچ یوان اہنز یس ایجس 30 ورش ہسا اس، کیونکہ دوستو یم زن تمام ثبوت آئی تم آئی امس مطلب اس مجرم آئی امس مطلب خلاف آئی تم ساری لبن، کیونکہ دوستو امس امس جسمس تہ مطلب حصہ کرمت کی حصہ اسن ترم اس سپدن قدر چھ تات تر کن اسن ترمت دوستو، تو چھو امس مطلب امس نفر سند فوٹو تہ چھو تہ وچھان کس نفر چھ یہ، بیچ امس لڑکی ہند تہ فوٹو وچھان کس لڑکی چھ ام قتل کرمز، کیونکہ دوستو کیا ریزن اس ات مطلب ام کرت کن قتل، اگر اس وچھو یہ چھ گوڈن قتل کی نا اس اخری قتل، ام بروٹ تہ گئی قتل واریا زیادہ، مگر دوستو یوت قتل گسن پتہ جسمس ٹکر کرنی یہ آج تام بوزمت یہ زا، لہذا اتس نفرس گس سخت گوس سخت ترین سزا گوس ملن، یہ گوس باعث عبرت بنن، کیونکہ دوستو پتہ کی لوگ ونان ہے پولیسن کیسا کور ات مز، دوستو پولیسس غلطی آن کی پولیسن دیت ڈکلیئر مطلب پولیسن بنو کیس کہ یہ ہسا چھ ام قتل کرمز، دوستو تمہ پتہ پتہ یس زن کیس عدالتن مز گسان پتہ تم پہ کیا عدالتن مز کیا یہ امس سر، کیونکہ دوستو اگر وچان گوڈ اس پلو ٹٹان مطلب بد بت دن سوشل میڈیا پہ پروٹسٹ کر، مگر دوستو پتہ کیا ان کیسن گسان یل یہ کیس عدالتس مز واتان ٹور وری دہ وری گسان دوستو، یا پتہ کی روپیے پہ زیادہ پہ دن تم کن پہ مطلب مجرمس ملان سزا کہین، یا دوستو یم زن گھر ول کیس لڑان لڑان دوستو مجرمس سزا ملان کہین، تم کن تم دپان ہے اس پن مطلب پنہ گھر بوز اس سہ گو سانے اچھے نش دور تو بیچ پہ روپیے پی وی لاگنہ، لہذا مجرمس ملان سزا کہین، لہذا یتنس گزارش کران کہ یتن مجرمن، کیونکہ دوستو یم زن جائے چھ تم تہ سانے کشیر ہند گو تم تہ سوشل میڈیا چلان گو تم تہ وچھان ام نفرن کس حالت اس کرمز، مگر دوستو یتن نفرن گوس بھرپور سزا ملن، بھرپور سزا گوس یتن نفرن ملن تاکہ آئندہ سوچ کان پنچ ساس پھر اس حرکت دین سہ انجام کہین، حالانکہ پتہ کیا وجہ آس کت بنیاد پہ کرم قتل سہ گو الگ وجہ، مگر دوستو یت کن جسمس آر سی ٹکر کرن پتہ چھپاون، یعنی کہ یہ اسمت یسان کہ اہند ثبوت ہسا گوس مکلن، تو مگر سہ اخ کہاوت قتل ژتجی وور دیوان بارو، امس اس نیون ژتجی دوہ تہ گمت تو یہ نفر کتہ ہیکہ بچت، باقی دوستو اس ویڈیو کریو زیادہ کھت زیادہ شیئر تاکہ انصاف مل امس یس یہ لڑکی اس تہن گھر والن بی، تو باقی دوستو ویڈیو بس یتھ تامت، خدا حافظ۔